السلام علیکم دوستو، کل فیضان یوٹیوبر نے چیلنج کیا تھا، لاؤڈ اسپیکر پر ذکر کرنا حرام ہے، تو دیکھو، بلال کمار صاحب نے اس کو منہ توڑ جواب دے دیا۔ لوگوں کو تنگ کر رہے ہو۔ از ووت دور، از چھُ ونان مُسلمان مُسلمانسٕے، ہتا یہِ مایِک کر بنٛد، مےٚ چھے امہِ سۭتۍ گژھان تکلیف۔ آرامس چھُ گژھان خلل۔ خداے سٕنٛدیو کلمو سۭتۍ رب دپان، مےٚ چھِ یِم کلمہٕ ٹٲٹھۍ۔ رب دپان، نبی تاجدار فرماوان، خدایس چھِ یِم زٕ کلمہٕ زیادٕ ٹٲٹھۍ، مگر مُسلمانس چھُ کھران۔ مُسلمانس چھُ کھران۔ ییٚلہِ وۄنۍ کر سا بنٛد ہے، مۄکلاو سا، یہِ چھُ پانسٕے سۭتۍ کرُن۔ میانہِ کتہِ چھُ بِلا یتھ جماعتس منٛز کٔمۍ پٔرۍ از صُبحٲے یِم 100 لٹہِ؟ اَسہِ منٛز چھا کانٛہہ؟ او کیٛاہ، او کیٛاہ، او کیٛاہ، پتہٕ کتہِ چھُ میون اکھ بوے دوس دپان، مےٚ حض پٔرۍ یِم کلمات۔ ہاے ہاے، مُبارک چھُس، مُبارک چھُس۔ گوٚو، اگر نفر 100 چھُ، 100 منٛز چھُ اکھ نفر دپان، مےٚ پوٚر۔ اکھ نفر، پرُن اوس نہٕ سارنٕے، کرُن اوس نہٕ وِرُد سارنٕے۔ اگر سٲری یِم ذِکِر کرہن، یِمن بٮ۪ماری ہنا کتہِ ہنا؟ امہِ پتہٕ کرِ ہا یہِ درود خوٲنی، نعت خوٲنی کرِ ہا، وۄنۍ پانسٕے سۭتۍ کرِ۔ ہاں؟ چلو وۄنۍ تھوٚوُکھ زورس، ہے، وَنان ہسا چھُ، وۄنۍ پانسٕے سۭتۍ تہِ کر۔ گرِ بِہِتھ تہِ کر، جوانا گاڑِ کھسان کھسان تہِ کر۔ نہ تھوٚوہوکھ زورٕ پرن والٮ۪ن سۭتۍ، نہ تھوٚوہوکھ لَتہِ پرن والٮ۪ن سۭتۍ۔ یہِ اوس سُہ موسیٰ سٕنٛدِس دورس منٛز وَنان پروردگارس، اے ربا، تۭر ما لٔجی، بہٕ لاگہٕ ہے پَلو۔ پننہِ علمہِ مُطابق اوسُس وَنان۔ مےٚ چھے نۄم ژھاوجہِ دۄد دِوان، بہٕ بناوٕ ہاے ژامَن، ژامَن ما کھیٚیہِ ہا؟ یہِ کٔمِس اوس وَنان؟ پتہ ما ٲسٕس؟ موسیٰ کلیم اللہ گوٚو اَپٲرۍ گُزر، دوٚپُن، ہو، کیٛاہ گوٚے؟ کُفر ہا کوٚرُتھ، شرک ہا کوٚرُتھ، مۄکلیوکھ ہا، اسلام نِش ہا گوٚکھ خٲرج۔ ژٕ کیٛاہ وَنان خۄدایَس؟ تٔمِس کَتہِ چھِ تۭر لگان؟ سُہ کیٛاہ کھیٚیہِ ژےٚ ژامَن؟ ژٕ کیٛاہ لاگَکھ تٔمِس پَلو؟ گوٚو موسیٰ کلیم اللہ ووٚنُن نا أمِس، أمِس گوٚو بڑٕ، ووٚن، ہا، پانہٕ ژےٚ کیٛاہ گوٚے؟ ژٕ چھُ نہ، کم علمی چھے، یہِ چھِ مارناوان، چھَنا؟ کٔرٕن پانَس پانے ذلالت، پانَس نِش گوٚو پانے خیال۔ ییٚلہِ موسیٰ کلیم اللہ ہوٚت کھوٚت، دوٚپُن، ہے موسیٰ، کیٛاہ گوٚو یار، ژٕ ژھُنتھَن مےٚ نِش جُدا کٔرِتھ۔ دوٚپنَس، رۄبَس ہے کلام اوس ییٚمہِ آیہِ کران۔ دوٚپُن، اَدٕ؟ مےٚ اوس تٔمۍ سُنٛد سُے کلام بوزُن پسند گژھان۔ نیٚچوٗ ووت مٲلِس، ژٕ چھُکھ کران غلط، کیٛاہ گوٚو؟ ہتا یہِ چھُ پران مٔشیٖد منٛز صُبحٲے سبحان اللہ و بحمدہ۔ یہِ اوس بِچور پران، ہُمۍ ژھُن ژٔٹتھٕے۔ دوٚپنَس، نہ، یہِ چھُنہٕ کُنے۔ 5 منٹ کے لیے۔ یہِ چھِ حالت سٲنۍ۔ تیٚلہِ کیٛاہ؟ مولا، ژٕ رَٹ موبایل، ژٕ چلاو فیس بُک اَمہِ کھۄتہٕ۔ ژٕ رَٹ موبایل، ژٕ چلاو واٹس ایپ۔ ژٕ رَٹ موبایل، ژٕ چلاو، ژٕ گِنٛد گیمہٕ، ژٕ گِنٛد زار۔ یہِ چھُ أزکہِ جوان سُنٛد ذِکِر۔ أزکہِ جوان سُنٛد۔ ہۄ ذِکِر نہٕ، قرآن نہٕ کینٛہہ، تلاوت نہٕ کینٛہہ، درود نہٕ کینٛہہ، قرآن خوٲنی نہٕ کینٛہہ، سبحان اللہ، الحمدللہ نہٕ کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ ہجرت کٔر مکہ پٮ۪ٹھ مدینہ، ییٚلہِ مدینہ وٲتۍ، صحابہ تہِ ٲسۍ سۭتۍ، یِمو ہجرت کٔر۔ ییٚلہِ مدینہ پاکس منٛز دٲخل گوٚو جناب محمد رسول اللہ،